السلام علیکم، اُمید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت و سلامت۔ دوستو، سوشل میٖڈیاہَس پٮ۪ٹھ چھُ وٕنکیٚس اکھ ویٖڈیو کلپ واریاہ تیزی سان وایرل چلان، یَتھ منٛز اکھ لڑکہٕ چھُ آسان مسجد شریٖفَس منٛز نٮ۪ماز پران۔ نٮ۪ماز پران دوران یُتھُے یہِ سجدَس منٛز چھُ وَسان تہٕ سجدَس منٛزٕے چھُ أمِس خۄدا صٲب زُو نِوان قبض کٔرِتھ۔ یہِ ویٖڈیو چھُ وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ تیزی سان وایرل چلان۔ ویٖڈیو تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برونٛہہ چھُ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ، اکھ وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام، بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میون چینل چھُو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ بیل آیکن کٔرزیو پریس، بیٚیہِ کٔرزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یَتھ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن کَتھ۔ ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام، مگر تُہۍ کٔرزیو چینل سبسکرایب تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھُ تۄہہِ سارنٕے خۄدا حافظ۔